خوش نصیبی آسہِ ربن دِژنَے بیٚیہِ اَکہِ لٹہِ شبِ قدرِ ہٕنٛز راتھ، بیٚیہِ اَکہِ لٹہِ دِژنَے یہِ راتھ۔ تَلہ تُل فٲیدٕ میانہِ جوان، کر آلو دوٚپُس کیٛاہ دَگ زدس دٲدۍ نکھٕ یِیِو نا، کیٛاہ دَگ زدس دٲدۍ لدس نکھٕ یِیِو، یس چھۄکہٕ لدس جویہِ وسان خوٗنہِ جگر، یس چھۄکہٕ لدس جویہِ وسان۔ دوٚپُس تمہِ صحنِ پاکُک خاک ملون شوٗبی۔ تل سا کر میانہِ جوان خیال، دوٚپُس تمہِ صحنِ پاکُک خاک ملون شوٗبی جبیٖں، یتھ خاکہِ پاکس کیٖمیا کھۄتہٕ۔ چونکہ آز چھِ یہِ راتھ اسہِ اللہ تعالیٰ ہن عطا کٔرمٕژ۔ حالانکہ اگرچہ شبِ قدرِ متعلق اختلاف چھُ کہ یہِ چھُنہٕ حتمی کینٛہہ کہ کتھ رٲژ اندر چھِ کیٛاہ، طاق شبن منٛز ژھٲنٛڈ جناب محمد رسول اللہ۔ پروردگار عالمینس چھُ طاق عدد واریاہ پسند۔ چھُس نا؟ طاق عدد چھُ خدایس واریاہ زیادٕ پسند، مگر طاقو منٛز چھُ ستھ عدد واریاہ زیادٕ پسند۔ کُس عدد؟ 7۔ یہِ چھُ خدایس واریاہ زیادٕ پسند۔ کیازِ چھُس پسند؟ أمۍ بنٲے آسمان تہٕ کٔژ بنٲیِن؟ أمۍ بنٲے زٔمیٖن تہٕ کٔژ بنٲیِن؟ أمۍ تھوٚو خانہ کعبس طواف، اکھ چکر گٔے ستھ طواف۔ ستھ چکر گوٚو اکھ طواف۔ ستھ چکر گٔے اکھ طواف۔ کٔژ تھٲیِن اتھ منٛز؟ ستھ۔ صفا مروہس تھٲیِن کٔژ چکر؟ ستھ۔ ییٚلہِ وۄنۍ انسانس کلہٕ بنووُن، أمِس تھٲیِن زدٕ۔ گٔنٛزرٲیِو۔ زٕ، ترٛےٚ، کٔژ بنٲینس؟ ستھ عدد چھُ خدایس ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ علماء کرام کرن بیان، اوے چھِ أسۍ ونان 27مہِ رٲژ۔ اوے چھِ ونان، تُہۍ وٕچھِو، ہر کُنہِ مسجد منٛز چھُ وٕنکیٚن گرٛٮ۪ز۔ ہر کُنہِ، حالانکہ طاق شب چھِ سٲری کران، چھِنا؟ 21 تہِ، 23 تہِ، 25 تہِ۔ مگر تِمن شبن منٛز گوٚوُ نہٕ تۄہہِ نظرِ کٕہٕنۍ۔ گوٚوا کانٛہہ؟ أڑۍ ٲسۍ کھرٛۄکھ کھالان، أڑۍ ٲسۍ نِندٕر کران۔ حالانکہ کرنا وہ بھی ہے، میں نہیں کہتا۔ لیکن تُہۍ وٕچھِو، ییٚلہِ 27م راتھ چھِ یِوان، ییٚلہِ یہِ نیٚبرٕ کِنۍ وٕچھِو موسم کیٛاہ چھُ، نیٚبرٕ کِنۍ وٕچھِو چاشنی کیٛاہ چھِ۔ اللہ اکبر، سکوٗن چھُ میلان، چھا؟ قرار چھُ میلان، اطمینان چھُ میلان۔ اوے چھُ پروردگار عالمین فرماوان، "انا انزلناہ فی لیلۃ"، دوٚپُن، یہِ چھِ سۄ راتھ، لیلۃ القدر۔ کۄس حض راتھ؟ فرمووُکھ، سۄ راتھ چھِ، تۄہہِ کیٛاہ پتہ چھو، یتھ رٲژ منٛز چھُ نٲزِل کوٚرمُت خداین قرآنِ مجید۔ لوح محفوظ پٮ۪ٹھ آو دُنیاہس کُن ییٚتھۍ رٲژ منٛز قرآنِ مجید۔ اللہ اکبر، اللہ اکبر۔ انا انزلناہ فی لیلۃ القدر۔ گوٚو، ییٚلہِ اللہ تعالیٰ ہن ییٚتھۍ رٲژ منٛز قرآنِ مجید نٲزِل کوٚر، وۄنۍ کوتاہ پزِ اسہِ قرآنِ مجید پرُن؟ یتھ رٲژ منٛز کوتاہ پزِ اسہِ قرآنِ مجیدٕچ کیٛاہ کرٕنۍ؟ تلاوت کرٕنۍ۔ یتھ رٲژ منٛز کوتاہ پزِ اسہِ اللہ تعالیٰ ہس منٛگ منٛگ کرٕنۍ، عٲجزی کرٕنۍ؟ یِنہٕ کہِ سٲری کرٕنۍ۔ گوٚو، اسہِ اگر یتھ راتس منٛز تہِ قرآن پزِ پرُن پیٚیہِ، پرُن گژھِ، کیازِ یِمن ٲخری 10 دۄہن منٛز ٲسۍ کران رسول تاجدار علیہ السلام، عائشہ صدیقہ بیان، دپان حضورن اوس گژھان ٲخری 10 دۄہن منٛز چہرے مبارکس رنگ تبدیل۔ ٲخری 10 دۄہن منٛز، یعنی یِمن۔ عائشہ صدیقہ رضی اللہ عنہا فرماوان، پتہٕ اوس انان حضور علیہ الصلوۃ والسلام کمر بند، یہِ اوس گنڈان پننِس کمرس جناب محمد۔ امہِ پتہٕ اوس 10 دۄہن کران اعتکاف ییٚتہِ عشرس اندر، ژھانڈان اوس محمد رسول اللہ صلی اللہ علیہ وسلم ییٚتہِ رٲژ اندر کیٛاہ؟ حالانکہ تاجدارس آیہِ ہاونہٕ لیلۃ القدر، یہِ ونیٛا وۄنۍ پننٮ۪ن یارن تہٕ صحابن، یی دپیاکھ لیلۃ القدر کتھ رٲژ منٛز چھو؟ فرماوان یُتھُے نٮ۪بر درٛاو، اتہِ ٲسۍ زٕ مسلمان پانہٕ ؤنۍ کیٛاہ کران؟ لڑٲے کران، جھگڑٕ کران۔ ییٚلہِ یِم لڑٲے وٕچھِنۍ کران تہٕ حضوٗرو فرمونکھ، دوٚپنکھ، او میانیو یارو، بہٕ آیسو تۄہہِ وننہِ شبِ قدر کتھ رٲژ منٛز چھُ، مگر تمیُک تعین نیوٗ خداین واپس۔ وۄنۍ چھو پانٛژن رٲژن منٛز لیلۃ القدر ژھانڈٕنۍ، یعنی ٲخری طاق شبن منٛز چھو لیلۃ القدر ژھانڈٕنۍ۔ اما یتھ منٛز کیٛاہ حکمت ٲس؟ تاجدار علیہ السلام اوس یژھان میٲنۍ امت گٔژھ زیادٕ سے زیادٕ عبادت کرٕنۍ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ سُنٛد۔ کیازِ اللہ تعالیٰ ہن فرمونس، اے محبوب میانہِ، خیرکم، کنتم خیر امۃ اخرجت للناس۔ دپان محبوب میانہِ، چٲنۍ امت بنٲو مےٚ تمام امتو منٛز بہترین امت، تمام لوٗکو منٛز بہترین امت۔ یا رسول اللہ، کیازِ بنٲوٕم؟ حضور علیہ السلام اوس اکثر امت باپتھ کیٛاہ کران؟ دعا کران، دعا کران۔ تھن پیوان سجدٕ ترووُن، دعا منگان اوسُے رۄبس، رحم کٔرزیم امت کِس حالس، از چھُ لالس۔ تاجدار اوس اکثر ییٚمہِ امت باپتھ کیٛاہ منگان؟ دعا۔ اے میانہِ رۄبا، اللہم اغفر لی امتی، امتی۔ عظیم سفرس چھُ کھسُن جناب نبی تاجدار علیہ السلامس۔ براق اوٚن برونٛٹھ کُن جبریل امینن، 70,000 ملک چھِ تاجدار علیہ السلامس پٮ۪ٹھ درود پران۔ کۭتیاہ؟ نورانی ملک چھُ، نورانی مجلس چھُ، ملکن ہُنٛد سردار چھُ۔ اتھ رکابہِ تھپ کٔرِتھ جبریل چھُ، تھپ کٔرِتھ میکائیل چھُ، تھپ کٔرِتھ عزرائیل چھُ، تھپ کٔرِتھ اسرافیل چھُ، تھپ کٔرِتھ۔ یِہوٚے گوٚو جناب نبی تاجدار علیہ السلامس۔ دپان محبوب میانہِ ؤلِو، از چھُے عظیم سفر کرُن، کھٔسِو یتھ براقس۔ تاجدار علیہ السلام ییٚلہِ براقس نزدیٖک ووت، براقس چھُنہٕ کھسان محمد رسول اللہ۔ جبریل امینس آو وننہٕ، اے جبریل، کٔمۍ چیٖزن رُکوو تاجدار علیہ السلام؟ أمِس دپ، ژےٚ آیی نا سوٲرۍ پسند، تیٚلہِ دِیی نٔو سوٲرۍ ذاتِ پاکہِ حضرت اللہ۔ اور ییٚلہِ جبریل امین سوال لوٚگ کرنہِ، حضور علیہ السلام ووٚتھ واپس، دوٚپنس، اے جبریل، نہ، نہ، سۄ چھنہٕ کتھ۔ دوٚپنس، تیٚلہِ حض چھُے دپان رۄب، کیٛاہ دلیٖل؟ دوٚپنس، جبریل، مےٚ پیٚیہِ یاد پنٕنۍ گۄناہ گار اُمت۔ مےٚ پیٚیہِ یاد پنٕنۍ گۄناہ گار اُمت۔ دپان چھُس، بہٕ کرا معراج، میٲنۍ اُمت دزِ کوٚت؟ جہنمس۔ اس لیے تٔمِس رۄبس دپ، میٲنِس اُمتس سۭتۍ کیٛاہ کوٚرُتھ؟ فکر کٔمِس؟ تاجدار علیہ السلامس۔ کٔمۍ سٕنٛز؟ سٲنۍ، چٲنۍ، میٲنۍ، ییٚمہِ اُمتُک غم چٲنِس تہٕ میٲنِس پیغمبر علیہ السلامس۔ جبریل امیٖنس آو رب ذوالجلال، دوٚپنس، اے جبریل، أمِس تاجدارس وَن، تیٖتۍ چھِنہٕ چانہِ اُمتٕکۍ گۄناہ، ییٖتیٛاہ میٲنِس دربارس منٛز رحمتٕکۍ دٔریاو چھِ۔ محبوب میانہِ، مہ بر غم، مہ گژھ غمگیٖن۔ دپان، ہر أکِس پیغمبرس آو اکھ خاص دعا عطا کرنہٕ۔ یہِ دعا آو تاجدارس تہِ عطا کرنہٕ، مگر تاجدارن کوٚر نہٕ یہِ دعا دُنیاہس منٛز خرٕچ۔ حضوٗرو بچوو یہِ دعا تہِ۔ تاجدار کیازِ؟ دوٚپُن، یہِ لگٮ۪م قیامت کہِ دۄہ اُمتس بکار۔ رب فرمایس، ارفع رأسک یا رسول اللہ، تل حض تُل پنُن سرِ مبارک تھوٚد، از نہ حض چھُنہٕ سجدٕ ترٛاوُن یا رسول اللہ، از نہ حض چھُنہٕ سجدٕ کٲنٛسہِ ترٛاونس اجازت، مگر سوائے جناب محمد رسول اللہ۔ یہِ ترٛایہِ پنُن سرِ مبارک بۄن کُن، یہِ تُلہِ نہٕ توٚتام پنُن سرِ مبارک تھوٚد کینٛہہ۔ رب دپٮ۪س، میانہِ محبوب، مےٚ بزمِ محشرُک مٲدان چانہِ موٗجوٗب سجو، مےٚ محشرُک مٲدان چانہِ موٗجوٗب تھوٚو سجٲوِتھ، ژےٚ تھوٚوتھا سرِ مبارک بۄن کُن یا رسول اللہ۔ اللہ تعالیٰ سُنٛد نبی فرماونس یورٕ واپس، دپٮ۪س، میانہِ خدایہِ، بہٕ حض تُلے پنُن سرِ مبارک تھوٚد، مگر میٲنِس اُمتس سۭتۍ وَن کیٛاہ کرکھ یا رب العالمین؟ ٹوٹھِس نبیَس وَنہِ پروردگار، یا رسول اللہ، ژٕ تُل سرِ مبارک تھوٚد، گژھ جہنمس منٛز، اَتہِ ییٚمِس کٕنکہٕ دانس برابر ایمان آسی، سُہ تہِ کڑُن جہنم منٛز نٮ۪بر۔ کڑُن حض یا رسول اللہ، یُس خۄش گژھی سُہ کڑُن نٮ۪بر یا نبی اللہ۔ مٲلِک بنومکھ، مجاز بنومکھ، اللہ اللہ۔ تاجدار نیرِ، ہر أکِس اُمتیس کڑِ نارِ جہنم کہِ نارٕ منٛز نٮ۪بر۔ اللہ دپٮ۪س، میانہِ ربا، یہِ حض چھے غریٖب میٲنۍ اُمت، مظلوٗم میٲنۍ اُمت، بے بس میٲنۍ اُمت، لاچار میٲنۍ اُمت، یِمن اوسُے نہٕ دُنیاہُک نار برداشت گژھان، جہنمُک نار کتہِ گژھِ میٲنِس اُمتس برداشت؟ اے ربا، نارِ جہنمُک نار کر تہٕ یِمن پٮ۪ٹھ حرام۔ اللہ اللہ، چانہِ باپتھ، میانہِ باپتھ دعا منگان جناب محمد رسول اللہ۔ بھلا میانہِ جوانا، اکھ رات تہِ چھُکھ نہ دِنہٕ خٲطرٕ تیار۔ خدایس تہٕ رسول خدایس أکِس رٲژ منٛز تہِ چھُکھ نہ درود 10 پرنہٕ خٲطرٕ تیار۔ تاجدار علیہ الصلوۃ والسلام، اے میانیو جوانو، اللہ تعالیٰ چھُس فرماوان، محبوب میانہِ، انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔ یِمن کیٛاہ پتہ چھے لیلۃ القدر کیٛاہ چھِ؟ یہِ کُس چھُس ونان؟ ذاتِ پاکِ حضرت۔ ژٕ مہٕ گژھ غمگیٖن۔ تاجدارن ترٛٲو بِہمٮ۪ن اُمتن کُن نظر۔ 80-80 ؤرین ٲسۍ تِم کیٛاہ کران؟ 80-80 ؤرین، 100-100 ؤریس ٲسۍ کران عبادت۔ حضوٗرو دوٚپ پننِس اُمتس، میٲنِس اُمتس کۭژاہ وٲنٛس آسہِ میانہِ رۄبہٕ؟ دوٚپنس، تِمن آسہِ 60 ؤری وٲنٛس۔ اُمتس آسی نٔو جنریشن، وٕچھ ژٕ نٔو جنریشن یُس یہِ یوٗتھ چھُ، یِمن چھِ 60، 70، 80 ؤری وٲنٛس۔ از چھُ جوان یورٕ نیران، اورٕ یِوان ودان ودان۔ مےٚ اوس کیٛاہ حض دٔلیٖل؟ دوٚپُن، خوٗن چے سیل چھِ کم گژھان۔ اورٕ یِوان جوان ودان ودان، مےٚ اوس کیٛاہ حض دٔلیٖل؟ دوٚپُن، ڈاکٹرن دوٚپ، ژےٚ چھُے لاسٹ سٹیج۔ اورٕ یِوان جوان ودان ودان، مےٚ اوس کیٛاہ دٔلیٖل؟ دوٚپُن، ڈاکٹر دوٚپ، کِڈنی چھِ فیل گٔمژٕ، مۄکلیو، ژٕ کتہِ اوسُکھ تنہٕ؟ یعنی أمِس چھَنہٕ بِچارَس منٛز فِکرِ تران، یِم دٲدۍ یِوان کپٲرۍ چھِ، یِمن دادٮ۪ن کیٛاہ بنہِ۔ وقتہٕ کیو جوانو، کیٛازِ تاجدارن فرموو، اُمتس چھِ میٲنِس وٲنٛس 70 ؤری۔ تاجدارن ییٚلہِ بوٗز، ودُن لوگ چٲنۍ تہٕ میٲنۍ پیغمبرن۔ دوٚپُن، میانہِ ربہٕ، کتہِ برٛونٛہِم اُمت تہٕ کتہِ میٲنۍ اُمت؟ تِم ٲسۍ 80-80 ؤرین کیٛاہ کران؟ تِم ٲسۍ 100-100 ؤرِیَس کران عبادت، 90-90 ؤرِین، 200-200 ؤرِین کران عبادت۔ اے میانہِ ربہٕ، میٲنۍ اُمت کیٛاہ کرِ؟ اللہ تعالیٰ ہن فرمونس، وما ادراک ما لیلۃ القدر، یِمن چھے نہٕ پتہ لیلۃ القدر کیٛاہ گٔے، کیٛاہ حض گٔے۔ اتی ووٚننس پروردگار، لیلۃ القدر خیر من الف شہر۔ اے محبوب میانہِ، یِم چھِ 1000 رٮ۪تس برابر کیٛاہ؟ اکھ رات۔ 1000 رٮ۪تس۔ یُس انسان 1000 رٮ۪تس کیٛاہ کرِ؟ عبادت کرِ، ریاضت کرِ، بندگی کرِ۔ اللہ تعالیٰ چھُس فرماوان، میانہِ محبوب، اگر چون امتی اتھ رٲژ منٛز أکِس پہرس رۄب سٕنٛدِس رضا خٲطرٕ قیام کرِ، سجدٕ کرِ، راتس بیٚہہِ، فرمونس، یوٗتاہ ہُمِس 1000 رٮ۪تس کیٛاہ میلہِ، تیوٗت میلہِ چٲنِس اُمتس اتھ رٲژ منٛز أکِس پہرس بیٚہنس ثواب۔ یہِ کٔمۍ دِژنس یہِ شان؟ دوٚپُن، محبوب، مگر ژٕ مت گژھتم غمگیٖن کینٛہہ، ژٕ مت گژھتم غمگیٖن، ژٕ مت ترٛاوتم سرِ مبارک بۄن۔ اے محبوب میانہِ، وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من الف شہر، تنزل الملائکۃ والروح۔ اتہِ چھُ نٲزِل گژھان حضرت جبریل امین۔ لیلۃ القدرُک معنی چھُ اکھ تنگی ہُنٛد۔ کیٛاہ چھُس معنی؟ تنگی۔ تنگی کیٛازِ چھُس؟ دپان ییٚلہِ جبریل امین چھُنا ہیٚرِ وسان بۄن، ییٖتۍ ملک چھِس آسان سۭتۍ، زمیٖن چھِ گژھان یِہنٛدِ خٲطرٕ تنگ۔ یِم چھِنہٕ ہٮ۪کان زمیٖنس پٮ۪ٹھ وٲتِتھٕے۔ اما یہِ کیٛاہ کران؟ یہِ چھُ ہر أکِس بیٚہنہٕ وٲلِس سۭتۍ، کھڑا گژھن وٲلِس سۭتۍ، رکوع کرن وٲلِس سۭتۍ، سجدٕ کرن وٲلِس سۭتۍ، ذکر کرن وٲلِس سۭتۍ مصافحہ کران۔ یِم ملک چھِ کیٛاہ کران؟ مصافحہ کران۔ یِم ملک چھِ یِمن سۭتۍ مصافحہ کران۔ مگر میانیو جوانو، یہِ کٕہٕنٛدِ طفیل دپ جناب محمد، یہِ کٕہٕنٛدِ برکت دپ جناب محمد۔ ییٚلہِ تاجدارن بار بار دعا منٛگۍ پروردگار عالمینس، اے میانہِ ربا، میٲنِس امتس کر مغفرت، میٲنِس امتس کر مغفرت۔ اکہِ دۄہ یِوان حضرت جبریل امین در خدمت جناب محمد، یِہوٚے کران جہنمٕکۍ طبقات بیان۔ اتی ووت گۄڈنِکِس جہنم کِس طبقس، اتہِ ترٛووُن چشمانہِ مبارک بۄن کُن، دہانہِ مبارک کوٚرُن بند۔ نبی تاجدارن فرمونس، اے جبریل، ہُمن شٮ۪ن ہُنٛدے کوٚرُتھ بیان، یِمن منٛز کم لُکھ دزن، مگر یتھ گۄڈنِکِس کیازِ کٔرٕتھ ژھۄپہٕ؟ دپان، محبوب میانہِ، اگر ونے خبر برداشت گژھِ یا رسول اللہ، اگر ونے خبر ژٕ برداشت کرکھس میانہِ محبوب علیہ الصلوۃ والسلام۔ اے میانہِ جبریل، تلہ مےٚ ون یتھ گۄڈنِکِس جہنمس کم لُکھ گژھن۔ حضور علیہ السلامن فرمونس، محبوب میانہِ، اتھ گۄڈنِکِس جہنمس حض گژھِ چٲنۍ گۄناہگار اُمت۔ اتھ گژھِ چٲنۍ، یِم بٔڑۍ گۄناہ کرن وٲلۍ آسن، بٔڑۍ گۄناہ، شراب چٮ۪نہٕ وٲلۍ، رشتہٕ ژٹن وٲلۍ، مٲلِس ماجہِ ہُنٛد نافرمان، اور پننٮ۪ن رشتہٕ دارن سۭتۍ رشتہٕ منقطع کرن وٲلۍ، یِم حض گژھن کوٚت؟ اتھ جہنم۔ حضور علیہ السلامو ییٚلہِ یہِ بوٗز، دوٚپنس، بس، بس، اے جبریل، بس۔ امہِ برونٛٹھ ؤنۍ زِ نہٕ، بس۔ امہِ پتہٕ آے رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ مسجد نبویس منٛز پرناوان نماز، مگر نماز پٔرِتھ ٲسۍ یِم پتہٕ روے کران کمن کُن؟ صحابین کُن۔ پتہٕ ٲسۍ دعا منٛگان جناب محمد رسول اللہ۔ مگر ییٚمہِ دۄہ أمۍ یہِ کتھ بوٗز، میٲنۍ اُمتی گژھن کوٚت؟ جہنمس۔ تہٕ تاجدار علیہ السلامن کوٚر بس۔ وۄنۍ چھُ نماز پرناوان حضور علیہ الصلوۃ والسلام، مگر صحابن سۭتۍ چھُنہٕ تمہِ آیہِ گفتار کران کینٛہہ، کلام کران کینٛہہ۔ نماز پٔرِتھ نیران تہٕ حجرے مبارکس منٛز اژان چون تہٕ میون پیغمبر علیہ السلام، دروازٕ بند کران، اتی جایہِ نماز تراوان، اتی لاگان ودُن محمد رسول اللہ۔ دپان ہِکۍ ییٚمہِ آیہِ چھِ لۄکٹِس بچس گژھان، امی آیہِ ٲسۍ ہِکۍ گژھان ودان ودان جناب رسول تاجدارس۔ یُتھُے دروازٕ، صحابو بوٗز، اکھ دۄہ گُزریو، دوٚیِم دۄہ تہِ گُزریو، ترٛیٚیِم دۄہ تہِ گُزریو۔ صحابیو دوٚپ، دوٚپُکھ، خبر اسہِ ما چھُ ناراض گوٚمُت تاجدار؟ صدیق اکبرن دوٚپ، مےٚ ما چھُ تاجدار علیہ السلام ناراض گوٚمُت؟ أمۍ لوٚگ ودنہِ، یہِ گوٚو پریشان، دوٚپُن، کتھ لٔج سٲنۍ عمل؟ کتھ لوٚگ سون یہِ قرآن پرُن، یہِ تلاوت کرٕنۍ؟ یِم گٔے نا پریشان، اما تاجدارس کیٛاہ دلیل گٔے؟ یہِ کیٛازِ چھُنہٕ اسہِ سۭتۍ کلام کران؟ فرماوان، یِمو دوٚپ، اگر وۄنۍ دروازٕ مُژرایہِ، سۄ گٔے کائناتٕچ کوٗر تاجدار علیہ السلام سٕنٛز حضرت فاطمۃ الزہرا۔ تاجدار کھُلایہِ دروازٕ، مگر بُلٲوِتھ أنِوُن تاجدار سٕنٛز لختِ جگر حضرت فاطمہ رضی اللہ عنہا۔ أمِس تاجدارن فرموو، یہِ چھِ میانہِ کلیجے مبارکُک حصہٕ، یہِ چھِ میانہِ جگرُک حصہٕ۔ تاجدار سٕنٛز کوٗر ییٚلہِ بُلٲوِتھ أنِکھ حضرت فاطمۃ الزہرا رضی اللہ عنہا، فاطمہ ؤژھ پننٮ۪ن یِمن نبی سٕنٛدٮ۪ن غلامن، کیٛاہ دلیل؟ یِم ؤتھِس واپس، فاطمہ، تاجدارس گٔے ترٛےٚ دۄہ اسہِ سۭتۍ تمہِ آیہِ کلام کرنسٕے۔ خبر خٲر چھا، اسہِ ما چھُ نبی گوٚمُت ناراض؟ تلہٕ ژٕ وَن، سُہ چھُنہٕ دروازے مُژراوان، سُہ چھُنہٕ اسہِ سۭتۍ کلامے ہٮ۪کان کٔرِتھ، أسۍ چھِنہٕ تٔمِس سۭتۍ کلامے ہٮ۪کان کٔرِتھ۔ تلہٕ ژٕ گژھ۔ فاطمہ آیہِ اورٕ دوان تہٕ دوران، یہِ گٔے نبی تاجدار سٕنٛدِس حجرے مبارکس قریب دروازس پٮ۪ٹھ۔ دستک دیُتُن باب سٕنٛدِس دروازس۔ دوٚپُن، بابا، دروازٕ مُژراو، بہٕ چھسے لختِ جگر حضرت فاطمۃ الزہرا رضی اللہ عنہا۔ تاجدارن ییٚلہِ یہِ ناو بوٗز، أنٛدرٕ کوٚرنس آلو، دوٚپُن، بیٹی، تیرے لیے ہمیشہ دروازہ کھلا ہے۔ تجھے روک کون سکتا ہے؟ فاطمہ دپان، ییٚلہِ مےٚ دروازٕ مُژرو، مےٚ وُچھ تاجدارن سرِ مبارک بۄن کُن تروومُت۔ مےٚ دِژ زیٖر، مےٚ نیوٗ گوشے مبارک۔ اتہِ وُچھُم سجدس منٛز کران زارٕ پار خدایس، رب هب لي أمتي، أمتي۔ اے میانہِ خدایہِ، میٲنِس اُمتس کر کیٛاہ؟ حضور علیہ السلام ییٚلہِ امہِ آیہِ دعا منگان، فاطمہن دِژٕس زیٖر، دوٚپُن، محبوب میانہِ، تھوٚد وۄتھ۔ فرماوان، یُتھُے تاجدار تھوٚد ووٚتھ، فاطمہ فرماوان، مےٚ دِژ نظر حضورن رخسارِ مبارکس، یتھ وُچھ مےٚ نشان گٔمٕتۍ ودان ودان۔ یتھ جاے حضورن سرِ مبارک اوس تروومُت، یہِ جاے وُچھِم تاجدار سٕنٛز تر گٔمٕژ ودان ودان۔ جبینس وُچھمس نشان گوٚمُت۔ مےٚ دوٚپمس، بابہٕ میانہِ زُو ووٚنمے حض، ژےٚ چھُے میٲنِس امام حسین سٕنٛدِ غم، سُہ گژھِ کربلہٕ کِس مٲدانس منٛز شہیٖد، ژےٚ ما چھے سۄے فِکر یارس؟ دوٚپُن، فاطمہ، مجھے حسین کی کوئی فکر نہیں ہے، مےٚ چھِ فِکر پننِس گۄناہ گار اُمت سٕنٛز۔ جبریٖل آو، تٔمۍ کٔرۍ جہنمٕکۍ طبقات بیان۔ مےٚ دوٚپمس، یتھ گۄڈٕنِکِس جہنمس کم گژھن؟ تٔمۍ دوٚپ، نہ محبوب، اتہِ گژھِ چٲنۍ گۄناہ گار اُمت۔ ییٚلہِ تٔمۍ مےٚ ووٚن، اتہِ گژھِ میٲنۍ گۄناہ گار اُمت، مےٚ لوٚگُس، مےٚ دوٚپ، میٲنۍ اُمت کتہِ گژھِ نارِ جہنمُک نار برداشت؟ سُہ ہا چھُ ساسس ؤرِیس زولمُت خداین، تتھ چھُ گوٚمُت سیاہ رنگ۔ سُہ چھُ ساسس ؤرِیس زولمُت خداین، تتھ چھُ گوٚمُت سفید رنگ۔ سُہ چھُ ساسس ؤرِیس زولمُت خداین، تتھ چھُ گوٚمُت رنگ سُرخ۔ 3000 ؤرین زول خداین نارِ جہنمُک نار۔ ییٚتہِ نہ چھُنہٕ دُنیہُک نار ژےٚ تہٕ مےٚ برداشت گژھان، ہتا نارِ جہنمُک نار کتہِ گژھِ برداشت میانہِ جوانا؟ قیامت کُک دۄہ آسہِ، ییٚمہِ دۄہ زٔمیٖن ترٛام آسہِ، آسمانُک آفتاب آسہِ گۄناہ گارن کلن نزدیٖک، مےٚ نابکارس آسہِ کلس نزدیٖک یہِ آفتاب۔ بہٕ دپہٕ ربس، میانہِ ربہٕ، مےٚ بچاو ییٚمہِ نارِ جہنم کہِ نارٕ نِش۔ ہیٚرِ تہِ آسہِ گرمی، بۄنہٕ تہِ آسہِ گرمی، ہم جائیں تو جائیں گے کہاں میانہِ جوانا؟ تتہِ پرزنایہِ نہٕ مول پننِس گوٚبرس، یوم یفر المرء من اخیہ و امہ و ابیہ۔ تاجدار اوس اکثر ودان، جاے نمازِ پٮ۪ٹھ رٲتۍ راتس اوس بیدار روزان۔ اللہ، اللہ، میانیو جوانو، میانیو عزیزو، اسہِ کیٛاہ کوٚر أمِس تاجدار سٕنٛدِ خٲطرٕ؟ اسہِ ہا کوٚر یہِ محبوب وۄتھوُن تہِ ناراض، بیٚہوُن تہِ ناراض، شۄنٛگوُن تہِ ناراض، یپٲرۍ پکان تپٲرۍ چھُ گوٚمُت تاجدار ناراض۔ اے میانیو جوانو، اسہِ نہ چھُنہٕ وۄنۍ نمازن تہِ دِل لگان، اسہِ نہ چھُنہٕ وۄنۍ قرآن پرنس تہِ دِل لگان۔ ہا، ماہِ رمضان مۄکلیو، درٛاو ماہِ رمضانُک رٮ۪تھ، سانہِ مسجد ہا گژھن وۄنۍ خٲلی میانیو جوانو۔ یہِ صبحٕچ رونق ہا مۄکلے۔ صبحس ٲسۍ سُلہِ ؤتھِتھ نیران، مسجد ٲسۍ کھولان، مسجدن ہُنٛد رونق ٲس آسان الگ۔ سٲری جوان ٲسۍ نیران یکبار مسجدن ہٕنٛز زیٖنت بٔنِتھ۔ مےٚ دوٚپمکھ، جوانو، اللہ تعالیٰ ہس مٔنٛگِو رۄبا، اسہِ تھٲیزِ ہمیشہِ أتھۍ ہدایتس پٮ۪ٹھ، کیازِ تاجدارن ہا کوٚرنے دُعاہس آمیٖن۔ دوٚپُن، برباد گژھِنہٕ سُہ شخص، ہلاک گژھِنہٕ سُہ شخص، ییٚمۍ ماہِ رمضان لوٚب، مگر پانس توٚگُس نہٕ مغفرت کرناوُن۔ اے خداے، از کٔرزِ سانٮ۪ن گۄنہن مغفرت، از کٔرزِ سانٮ۪ن عٲبن پردٕ پوش۔ پننٮ۪ن گۄنہن توٚگُس نہٕ مغفرت کرناوُن۔ ییٚمِس نہٕ ماہِ رمضانس منٛز تہِ پنٕنۍ گۄناہ یاد پیٚیہِ، ییٚمِس نہٕ یتھ عظیٖم شبس منٛز تہِ پنٕنۍ گۄناہ یاد پیٚیہِ، سُہ چھا میانہِ جوانا داغدار؟ سُہ چھا مسلمان میانہِ بایا؟ تلا کٔمۍ کٔمۍ کٔرمٕتۍ گۄناہ؟ یِم سٲری گۄناہ أنِو پانس برونٛٹھ کُن۔ سٲری تِم گۄناہ أنِو پانس برونٛٹھ کُن۔ دوٚپُس، رۄبہٕ، أسۍ چھِ آمٕتۍ از گۄناہ گار، أسۍ چھِ آمٕتۍ از عٲب دار۔ یُتھ نہٕ اَسہِ ییٚتہِ واپس عٲب دار بٔنِتھ نیرو۔ بٮ۪مار چھُ کُس تام، گاڑِ زٕ چھِ نیٚبرٕ کنہِ۔ یِم چھِ نمبر اَسہِ 9109، JK 01 AV چھُ کٔمِس تام سٕنٛز گٲڑۍ۔ بیٚیہِ چھِ JK 01 AJ 8571 چھِ گٲڑۍ کٔمِس تام سٕنٛز نیٚبرٕ کنہِ۔ یِمن ترٛٲیتو جاے، یِمن چھُ بٮ۪مار کُس تام گاڑِ منٛز، برائے مہربٲنی۔ اللہ تعالیٰ ہس کُن کرو دعا، رۄبا، سانٮ۪ن گۄنہن کر مغفرت۔ حضور علیہ الصلوۃ والسلامن فرمووُکھ، زمیٖن آسہِ ترام۔ زمیٖن آسہِ کمہِ دۄہ؟ اللہ، قیامت کہِ دۄہ آسہِ زمیٖن ترام۔ آفتاب آسہِ گۄناہ گارن کلن نزدیٖک۔ گۄناہ گارن آسہِ کلن نزدیٖک۔ ہیٚرِ تہِ آسہِ گرمی، بۄن تہِ آسہِ گرمی۔ ہم جائیں تو جائیں گے کہاں؟ جائیں تو جائیں گے کہاں؟ کس کے سامنے جائیں گے؟ کس کے پاس جائیں گے؟ اللہ تعالیٰ کرن بیان، یوم یفر المرء من اخیہ و امہ و ابیہ۔ اللہ دپن، ییٚمہِ دۄہ بوے ژلہِ پننِس بٲیِس نِش، موج ژلہِ پننہِ کورِ نِش، مول ژلہِ پننِس نیٚچوِس نِش۔ اللہ، اللہ، 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمو، نہ کئی کھوٚٹمو حقس نِش پان۔ ہتا میانہِ جوان، میانہِ بایہِ، میانہِ دوستہٕ، اسہِ آو دۄہ رات کران صرف اولاد، اولاد۔ ییٚلہِ مران یِہوٚے اولاد، دپان، کڑُن سا وۄنۍ جلدی جلدی۔ مےٚ دوٚپ، أمِس ہے وُمر گٔے مکان بناوان بناوان، وۄنۍ چھُس نہٕ أکِس پٔہرس تہِ چٲنِس گرس منٛز مۄہلت۔ وۄنۍ چھُس نہٕ أکِس پٔہرس تہِ اتھ گرس منٛز وۄنۍ مۄہلت۔ دوٚپُن، نہ، نہ، جلدی نیٖوُن، یہِ کٔرِوُن جل جل دفن۔ اے میانیو جوانو، میانیو عزیزو، وۄنۍ چھُنہٕ أمِس دُنیاہس منٛز ٹھہرنہٕ خٲطرٕ تھاونٕے کانٛہہ۔ اللہ، اللہ، کیازِ 10 بٲژ پٲلٮ۪ن سۭتۍ نہ کئی کھوٚٹمو حقس نِش پان۔ یی کوٚر اَسہِ عمرِ، صرف دولت، صرف دُنیا، صرف دُنیا۔ یا أسۍ خراب گٔے، ذلیل گٔے، یا أسۍ خداے سُنٛد محبت پٲدَے گوٚو نہٕ زانٛہہ، یا ٲخرتُک گرُک محبتٕے گوٚو نہٕ زانٛہہ۔ اے میانیو جوانو، قرآن کرن بیان، یوم یفر المرء من اخیہ، بوے ہا ژلہِ کٔمِس نِش؟ ییٚتہِ چھا بٲیِس گژھان لیٚکھ برداش بٲے سٕنٛز؟ دَپان، ژےٚ کٔڑتھا میٲنِس بٲیِس لیٚکھ؟ مگر تَتہِ دَپان اللہ تعالیٰ، یہِ ژَلہِ أمۍ سٕے بٲیِس نِش۔ أمِس یی نہٕ بوے بکار۔ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ۔ اَتہِ ژَلہِ موج پننہِ کورِ نِش اور نیٚچوٗ ژَلہِ پننِس مٲلِس نِش۔ اے وقتکیو جوانو، میانیو عزیزو، میانیو بزرگو، تاجدار علیہ السلام فرماوان، فاطمہ، جبریل آو، دوٚپُن، چٲنۍ اُمت دزِ کتھ؟ جہنمس۔ یِہوٚے چیٖز چھُ ودناوان۔ امی چیٖزن کوٚرُس غمگیٖن تہٕ توے چھُس رۄب سٕنٛزِ بارگاہہِ منٛز کران التجا۔ دپان چھُسس، میانہِ رۄبا، میٲنۍ اُمت چھے مظلوٗم، اتھ اُمتس کر مغفرت۔ یِم کر واتن تتھ عبادتس یۄس نوح سٕنٛدِ قومن کٔر۔ یِم کر واتن تتھ عبادتس یۄس عیسیٰ سٕنٛدِ اُمتن کٔر، یۄس موسیٰ سٕنٛدِ اُمتن کٔر۔ یِمن ہے وٲنٛسٕے چھِ کم میانہِ رۄب۔ اللہ تعالیٰ چھُس فرماوان، اے میانہِ نبی علیہ السلام، مہ بر غم، یِمن دِم سۄ رات یۄس ساسو رٮ۪تو کھۄتہٕ کیٛاہ چھِ؟ ساسو رٮ۪تو کھۄتہٕ افضل۔ یہِ رات تہِ گُزارکھا ژٕ میانہِ جوانا نِندرِ منٛز، یہِ تہِ گُزارکھا نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ، یہِ تہِ گُزارکھا گرِ ٹی وی یس برونٛٹھ کنہِ، موبایلس برونٛٹھ کنہِ۔ ولا ہُمن ژۄن شبن کٔرٕتھ چھُٹی، مگر وۄنۍ یہِ تہٕ توتہِ ییٚتھۍ شبس زارٕ پار کر تہٕ پروردگار عالمینس، آلو کر تہٕ جناب رسول تاجدارس صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ دپُن، لولہٕ چانہِ چھُس بہٕ بیمار ولو، ییٖتیٛاہ دیٖدن۔ لولہٕ چانہِ چھُس بہٕ بیمار، او ییٖتیٛاہ دیٖدن، تیٖتیٛاہ لولہٕ چانہِ۔ لو ییٖتیٛاہ دیٖدن۔ خستہٕ گوٚمُت زُو میون ژےٚ پرٛٲرۍ پرٛٲرۍ، خستہٕ گوٚمُت زُو میون ژےٚ، تلوان خستہٕ گوٚمُت زُو میون ژےٚ پرٛٲرۍ پرٛٲرۍ، گوٚم زورٕ وار چون آمار ولو، ییٖتیٛاہ دیٖدن۔ گوٚم زورٕ وار چون آمار ولو، ییٖتیٛاہ دیٖدن، تیٖتیٛاہ لولہٕ چانہِ۔ او ییٖتیٛاہ دیٖدن۔ لولہٕ کُے نار زورٕ وار پیترُن پیوم، لولہٕ کُے نار زورٕ وار پیترُن مےٚ پیوم، ہوٗرِ تھووتھم موٗرِ نار۔ او ییٖتیٛاہ دیٖدن۔ ہوٗرِ تھووتھم موٗرِ نار۔ لو ییٖتیٛاہ دیٖدن، تیٖتیٛاہ لولہٕ چانہِ۔ او ییٖتیٛاہ دیٖدن۔ کوٗتاہ مےٚ کرنُے پیوم، صبر و تاب کوٗتاہ مےٚ، تلہ وَن صبر و تاب کوٗتاہ مےٚ کرنُے پیوم، بر کوٚرتھم ٹوٹھ لۄکچار۔ او، یہِ تدیدن آے بر مےٚ کوٚرتھم ٹوٹھ لۄکچار۔ زرنہٕ دوٗرٮ۪ر برہتھ چونُے شر، زرنہٕ دوٗرٮ۪ر مرہتھ چونُے شر، رِنٛد بٔنِتھٕے زِندٕ پان مار ولو۔ یہِ رِنٛد بٔنِتھٕے زِندٕ پان مار لو۔ یہِ تدیدن ولو لولہٕ چانے چھُس بہٕ بے لو۔ یہِ تدیدن خستہٕ محمد خار لولے چھُے ژےٚ پرٛاران، خستہٕ سٲیِل لولے چھُے ژےٚ پرٛاران، چانہِ برِ تل چھُس انتظار۔ او، یہِ تدیدن چانہِ برِ تل چھُس انتظار۔ او، یہِ تدیدن ولو لولہٕ چانے۔ پروردگارا، کر دِلن دادٮ۪ن شفا۔ یا اللہ، کر مرض دارن مرضن شفا۔ چونکہ گاڑِ وول ژھٕنراو نہٕ نٮ۪بر کینٛہہ، ٹیمپو چھُ نیٚبرٕ کنہِ پرٛاران شاید۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ جزائے خیر عطا، ییٚمۍ سٕنٛز سۄ گٲڑۍ چھِ، برائے مہربٲنی۔ تِمن آسہِ ایمرجنسی کینٛہہ نیرنس، برائے مہربٲنی تٔمِس ترٛاوَن جاے۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہٕ آباد، پروردگار کرِ سٲنۍ گرٕ آباد۔ تہٕ چونکہ ماہ رمضانٕچ 27ہِم رات چھِ، زٕ ترٛےٚ دۄہ چھِ ییٚمہِ ماہ رمضانٕکۍ، دعا کرو پروردگارس، دپوس، ربا، یہِ ماہ رمضان تھٲیزن اسہِ پٮ۪ٹھ رٲضۍ۔ امہِ برونٛٹھ کہِ بہٕ پکہٕ رژھ کھنٛڈ برونٛٹھ، چونکہ سحری ہُنٛد انتظام چھُ معقول یِمو تھوٚومُت، برائے مہربٲنی یِم دوٗرِکۍ چھِ، تِم کرن انشاءاللہ سحری ییٚتی، کیازِ اگر نہٕ تُہۍ کٔرِو تیٚلہِ گژھِ یہِ ضایع، یِہنٛز یہِ محنت لٔج نہٕ تیٚلہِ کُنہِ۔ لیکن تُہۍ بِہزیو اطمینان سان، قرار سان انشاءاللہ، نوافل تہِ پرو، درود، ذکر، اذکار تہِ کرو انشاءاللہ۔